السلام علیکم۔ آز بناوو أسۍ دۄدل۔ یہِ دۄدل آسہِ کھٮ۪نس منٛز واریاہ زیادٕ مزٕدار، تِکیازِ اتھ منٛز کرو أسۍ کینٛہہ خاص چیٖزن ہُنٛد استعمال، ییٚمہِ سۭتۍ یتھ مزٕ گژھِ۔ دۄدل چھِ صحتہٕ خٲطرٕ تہِ واریاہ مُفیٖد تہٕ اتھ منٛز چھِ واریاہ نیوٗٹرینٹس یِوان لبنہٕ۔ تہٕ وۄمید چھِ زِ تُہۍ بنٲیِو یہِ، بیٚیہِ ٲسۍزیو باقین سۭتۍ تہِ شیئر کران، تِکیازِ تِم تہِ بناون۔ تہٕ أسۍ کرو نہٕ زیادٕ ٹایم ضایع کِہیٖنۍ، پٔکِو کرو شروٗع أسۍ۔ یہِ چھُ اَسہِ اَلہٕ کُل تہٕ پٲرِم اَلہٕ کُل چھُ یہِ۔ تہٕ یَتھ چھِ بٔڑ پٲرِم اَل پیٚمٕژ، یَتھ أسۍ أزِچ دۄدٕ اَلہٕ بَناوو۔ وٕچھ حظ، کۭژاہ بٔڑ چھِ۔ یہِ چھِ اَلہٕ پَلہٕ، مےٚ باسان، 5-6 کِلوٗ وزنہٕ، تِکیٛازِ یہِ چھِ واریاہ گوٚب۔ یہِ ژَٹو أسۍ ییٚمہِ شرٛاکہِ سۭتۍ۔ وٕچھ حظ، وٕچھ حظ، بٔڑ اَل چھِ یہِ، تہٕ أتھۍ بَناوو أسۍ أزِچ دۄدٕ اَلہٕ۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ چھُ مےٚ یَتھ کترِ وارِ منٛز تھوٚومُت یہِ زامہٕ دۄد۔ زامہٕ دۄد چھُ اَلہٕ پَلہٕ 1.5 لیٖٹر۔ تہٕ أسۍ کیٛاہ کَرو یہِ؟ أسۍ ترٛاوو گۄڈٕنٮ۪تھ یہِ چَکَس۔ تہٕ مےٚ چھِ تھٲومٕژ یہِ دٔج، یہِ چھِ سۄ زٲوِج دٔج، کھَس تہِ ہٮ۪کو أسۍ استعمال کٔرِتھ، یُس زٲیُل آسہِ۔ تہٕ اَمہِ پَتہٕ تھوٚو مےٚ تَلہٕ ٹوٗر، تہٕ ٹوٗرِس منٛز چھُ مےٚ یہِ کھَس تھوٚومُت یا یہِ دٔج تھٲومٕژ۔ تہٕ یہِ تھاوو أسۍ چَکَس ترٛٲیِتھ، مطلب کہِ أسۍ تھاوو یہِ دَجہِ منٛز یوٚت کال یہِ آب سورُے وَسہِ اَتھ۔ یہِ تھاوو أسۍ اَلہٕ پَلہٕ 1.5 گھنٹَس یِتھَے کٔنۍ۔ یۄس یہِ اَل چھِ وۄنۍ، اَتھ کَرو أسۍ منٛزٕ باگ یِتھ کٔنۍ زٕ حِصہٕ۔ زٕ حِصہٕ کٔرِتھ کَڑو أسۍ یہِ بیول یَتھ اَتھٕ سۭتی یِتھ کٔنۍ۔ وٕچھ حظ، یہِ چھُ پانَے نیران، واریاہ سہل۔ یہِ صاف کٔرِتھ کَرو أسۍ یَتھ اَلہِ کھانٛٹ تہٕ اَتھ زٕلو أسۍ یہِ دٮ۪ل تہٕ تھاوو أسۍ یہِ الگ کُن۔ وٕچھ حظ، یَپٲرۍ چھُ اَسہِ یہِ دٮ۪ل تہِ زٕلِتھ، یہِ کَڑو أسۍ نٮ۪بر تہٕ یَتھ کَڑو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ ترٛاو مےٚ یِم پیٖس پرٛیشَر کُکرَس منٛز، تہٕ پرٛیشَر کُکرَس منٛز ترٛاوٕ بہٕ یِم پانٛژھ شےٚ یِم رۄہنہٕ پھٔلۍ تہِ نیُک نیُک کٔرِتھ، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ آبہٕ ٹوٗر اَکھ اوٗرۍ۔ آب ترٛاوہوس أسۍ کَمٕے، تِکیٛازِ اَتھ چھُ اورٕ تہِ پَتہٕ آب نیران تہٕ پٮ۪ٹھٕ تھاوو أسۍ پَتہٕ ڈَکھنہٕ۔ ڈَکھنہٕ تھٲوِتھ دِمو أسۍ یَتھ 5 ٹُو 6 سیٖٹی، یوٗت کال یِم سٮ۪نَن۔ یَپٲرۍ چھِ مےٚ کینٛہہ ہوٚکھۍ مٮ۪وٕ نِمٕتۍ، یَتھ منٛز زَن اَسہِ بادام، یِم چھِ مےٚ نِمٕتۍ 60 گرٛام یَتھ کَولہِ منٛز، بیٚیہِ چھِ مےٚ یِم کاجوٗ 60 گرٛام نِمٕتۍ، اَتھ چھِ مےٚ منٛزٕ پیٖس کٔرۍمٕتۍ تہٕ یِم چھِ مےٚ چھٔلۍمٕتۍ۔ بیٚیہِ چھِ مےٚ یَتھ کَولہِ منٛز نِمٕتۍ یِم ڈوٗنۍ شےٚ، یِم چھِ نیٖلۍ ڈوٗنۍ، تہٕ نیٖلۍ ڈوٗنۍ چھِ آز تیار گٔمٕتۍ، تہٕ یَتھ چھُ واریاہ مَزٕ آسان، تہٕ یہِ أسۍ ترٛاوو یَتھ اَلہِ یِمَے نیٖلۍ ڈوٗنۍ۔ تہٕ بیٚیہِ چھِ مےٚ یِم پھیٖرنہِ گوجہِ، پھیٖرنہِ گوجہِ چھِ بازرٕ میلان آرام سان، تہٕ یِم تہِ چھِ مےٚ 10-20 گرٛام نِمٕتۍ یَتھ منٛز، یَتھ کَولہِ منٛز۔ تہٕ بہٕ اَنہٕ مِکسی جار، تہٕ مِکسی جارَس منٛز ترٛاوَکھ بہٕ یِم سٲری ڈرٛاے فرٛوٗٹ اوٗرۍ، یِم کاجوٗ تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ، بیٚیہِ ترٛاوٕ بہٕ یِم ڈوٗنۍ تہِ گوجہِ کٔڑِتھ اوٗرۍ۔ پٮ۪ٹھٕ تھاوو أسۍ اَتھ ڈَکھنہٕ تہٕ مِکسَر گرٛاینڈرَس منٛز کَرہون أسۍ یہِ اَڑٕ پھوٚٹ۔ یہِ چھُنہٕ زیادٕ پاوڈَر بَناوُن کینٛہہ، اَڑٕ پھوٚٹُے چھُ یہِ تھاوُن۔ وٕچھ حظ، وٕچھ حظ، تۄہہِ ہاوو بہٕ کہِ یَتھ بَنے نہٕ زیادٕ سۄ مِہیٖن پاوڈَر کینٛہہ، اَڑٕ پھوٚٹُے چھُ یہِ۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ یَپٲرۍ چھُ اَسہِ یِم اَلہٕ سانہِ تیار پھٕکَر دِتھ۔ وٕچھ حظ، یِم چھِ سیٚنیمژٕ یِم اَلہٕ، بہٕ ہاوو تۄہہِ یِم۔ وٕچھ حظ، یِمَن چھِ برٛس گٔمٕژ۔ اَمہِ پَتہٕ اوٚن مےٚ ٹوٗر بیٚیہِ، اَتھ پٮ۪ٹھ تھٲو مےٚ بیٛاکھ دٔج، زٲوِج دٔج یا کھَس اگر تۄہہِ موٗجوٗد آسِوٕ، یا سُہ وازٕ کَپُر اگر تۄہہِ موٗجوٗد آسِوٕ، سُہ ہیٚکِو تُہۍ استعمال کٔرِتھ۔ اَتھ منٛز ترٛٲو مےٚ یہِ سٲرٕے اَل، یَتھ اَسہِ پھٕکَر دیُت، تہٕ یہِ تہِ تھاوو أسۍ چَکَس ترٛٲیِتھ۔ یَتھ تہِ گژھِ یہِ آب سورُے وَسُن۔ یہِ تہِ تھاوو أسۍ لگ بگ 1 گھنٹَس یِتھَے کٔنۍ، یوٗت کال یہِ آب وَسہِ اَتھ۔ 1 گھنٹہٕ گٔژھِتھ وٕچھ حظ، آب چھُ یَتھ درٛامُت سورُے۔ تہٕ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ أنۍ مےٚ یہِ چھٲنۍ، چھانہِ منٛز ترٛاوٕ بہٕ تھوڑا تھوڑا، تہٕ یَتھ دِمہٕ بہٕ پٮ۪ٹھٕ ییٚمہِ چَمچہٕ سۭتۍ یِتھ کٔنۍ پرٛٮ۪س، تہٕ تاکہِ یہِ وَسہِ بۄن کُن سورُے، تہٕ یُس اَسہِ ایٚکسٹرٛا اَتھ منٛز کینٛہہ آسہِ، سُہ روزِ یَتھ چھانہِ منٛز۔ اَمہِ سۭتۍ چھِ یہِ مِہِنہٕ گژھان۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ اَمہِ پَتہٕ أنۍ مےٚ بیٚیہِ یِہوٚے دٔج تہٕ بیٚیہِ ترٛاوو أسۍ یہِ أتھۍ منٛز تہٕ تھاوہون چَکَس بیٚیہِ ترٛٲوِتھ، تِکیٛازِ یُس اَتھ منٛز بیٚیہِ آب چھُ، سُہ نیرِ اَتھ سورُے۔ وٕچھ حظ، اَتھ دِمو أسۍ یِتھ کٔنۍ چِڑ اَتھٕ سۭتۍ، آب چھُ تَلہٕ نیران۔ اَتھ گژھِ پوٗرٕ یہِ آب نیرُن، تِکیٛازِ یوٗتاہ اَتھ آب نیرِ، تیوٗتاہ بَنہِ سٲنۍ دۄدٕ اَل واریاہ مَزٕدار۔ یَپٲرۍ أنۍ مےٚ تٲو، تایہِ منٛز ترٛٲو مےٚ وۄنۍ یہِ اَل تیار گٔژھِتھ۔ مےٚ چھِ یہِ تٲو نِمٕژ تایہِ منٛز، تِکیٛازِ مےٚ چھُ یہِ زیادَے پَہَم۔ تہٕ اَمہِ پَتہٕ یُس اَسہِ چَکَس تھایو دۄد ترٛٲیِتھ، تہٕ وٕچھ حظ، یَتھ چھِ یہِ ژامنہِ ہِش بَنیمٕژ، کیٛازِ آب چھُ اَتھ درٛامُت سورُے، تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ اَلہِ سۭتی وۄنۍ۔ ترٛٲوِتھ کیٛاہ کَرٕ بہٕ؟ وۄنۍ چھِ مےٚ یِم ڈرٛاے فرٛوٗٹ، یِم اَسہِ تیار تھایے کٔرِتھ، تہٕ یِم تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ اَمہِ پتہٕ ترٛاوٕ بہٕ یَتھ یہِ زیُر۔ زیُر ترٛاوٕ بہٕ اوٚڑ چمچہٕ یَتھ۔ بیٚیہِ ترٛاوٕ بہٕ نوٗنہٕ چمچہٕ ڈۄڈ یَتھ اوٗرۍ۔ تُہۍ کوٗتاہ چھِو کھٮ۪وان، تُہۍ ترٛٲیِو تَمی حِسابہٕ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم پھیٖرنہِ گوجہِ تہِ۔ پھیٖرنہِ گوجہِ چھِ آپشنل، اگر نہٕ تۄہہِ یِم آسنو، تُہۍ ہیٚکِو یِم سِکِپ تہِ کٔرِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یِم کینٛہہ کِشمِش یَتھ۔ تو یِم سٲری چیٖز ترٛٲوِتھ رلاوٕ بہٕ وۄنۍ یہِ اَصٕل پٲٹھۍ۔ یہِ گژھِ پوٗرٕ رَلُن۔ وٕچھ حظ، کٕم نعمژٕ چھِ اَسہِ اللہ تعالیٰ کھیٛاناوان، شُکُر رۄبَس کُن۔ یہِ رلاوو أسۍ اَصٕل پٲٹھۍ، یوٗت کال یہِ پوٗرٕ تیار گژھِ۔ ماشاء اللہ، سٲنۍ دۄدَل چھِ وۄنۍ تیار۔ وٕچھ حظ، یہِ رلیو وۄنۍ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ چھِ مےٚ یہِ کَتریو کَوٕلۍ، تہٕ ییٚتھۍ کَولہِ منٛز ترٛاوہون أسۍ یہِ۔ وٕچھ حظ، آہا ہا ہا۔ ماشاء اللہ، وٕچھ حظ، وٕچھنَس منٛزٕے کِژھ چھےٚ یہِ باسان۔ تہٕ کھٮ۪نَس منٛز تہِ چھِ واریاہ مَزٕدار یہِ۔ ماشاء اللہ، وٕچھ حظ، یَتھ منٛز ترٛٲوِتھ سجاوہون أسۍ وۄنۍ یہِ یِمو کۄنٛگہٕ پٔتریو سۭتۍ۔ ترٛاوٕ بہٕ کینٛہہ کۄنٛگہٕ پٔترِ، پٮ۪ٹھٕ ترٛاوٕ بہٕ یَتھ یِم کِشمِش زٕ ژور، تہٕ تیار چھِ سٲنۍ أزِچ دۄدَل۔ تہٕ وۄمید چھِ یہِ دۄدَل یِیوٕ تۄہہِ ضروٗر پَسنٛد، تہٕ بیٚیہِ ٲسۍزیو باقیَن سۭتۍ تہِ شِیر کَران، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔